نمسکار مہراج، چھُو تۄہہِ سارنٕے میون گُلۍ زٕ گٔنٛڈِتھ۔ بوٗزِو مہراج بھگوت گیٖتا، یَتھ چھُ کوٚرمُت سادھوٗ صٲبَن کٲشِر پٲٹھۍ ترجمہٕ۔ ؤلِو أسۍ تہِ پَرو، أسۍ تہِ بوزو۔ یہِ چھُ ٲٹھِم ادھیاے۔ اوم پرماتمنے نمہ۔ ہرے کرشنا۔ اتھ اشٹمو ادھیایہ، اکشر برہم یوگ۔ ارجُن اُواچ۔ گۄڈٕنیُک شلوک۔ کِم تت برہم کِم ادھیاتمم کِم کرم پُرشوتم، ادھیبھوتم چ کِم پروکتم ادھیدیوم کِم اُچیتے۔ اَمیُک عرض، ییٚلہِ ییٚلہِ پَران چھِ گیٖتا، من سنچل چھُ روزان، تَوَے کِنۍ وَنان بھگوان، بھگوت گیٖتا روٗزِو پَران۔ یِتھ کٔنۍ چھُ عادت گژھان ہمیشہِ سۄرنُک بھگوان۔ انت سمیس یُتھ زن سہایتا سُہ پانے کران۔ ٲٹھمہِ ادھیایہِ منٛز ونان، وٮ۪ژھنٲوِتھ یِہوٚے گیان۔ ییٚلہِ ییٚلہِ پران چھِ گیٖتا، من سنچل چھُ روزان۔ وَنتم ہے پُرشوتم، ارزن دِیِو تس وۄنۍ پرٛژھان، یہِ سورُے جگت کیٛاہ چھُ؟ سکام کرم کتھ چھِ ونان؟ آتما کتھ چھِ ونان؟ دیوتا کیٛاہ چھِ آسان؟ وٮ۪ژھنٲوِتھ یہِ سورُے، کرپا کر تم مےٚ بھگوان۔ ییٚلہِ ییٚلہِ پران چھِ گیٖتا، من سنچل چھُ روزان، تَوَے کِنۍ وَنان بھگوان، بھگوت گیٖتا روٗزِو پران۔ یِتھ کٔنۍ چھُ عادت گژھان ہمیشہِ سۄرنُک بھگوان۔ دوٚیِم شلوک۔ ادھیہ کتھم کاتر دیہے اسمن مدھسودن۔ پریان کالے چ کتھم گییو اسی نیت آتمبھی۔ اَمیُک ارتھن، ارپن کیٛاہ گژھِ کرُن، بیٚیہِ کِتھ کٔنۍ چھِ کران، کیٛاہ سمبنٛد اَتھ چھُے شریٖرس سۭتۍ آسان، یٔگِس سۭتۍ اَتھ سٲرسٕے کیٛاہ سمبنٛد چھُ آسان؟ انت سمیس بھکتی چٲنۍ کِتھ کٔنۍ ژےٚ پرٛزناوان؟ ٲٹھمہِ ادھیایہِ منٛز ونان، وٮ۪ژھنٲوِتھ یِہوٚے گیان۔ ترٛیٚیِم شلوک۔ شری بھگوان اُواچ۔ اکشرم برہم پرمم سوبھاوو ادھیاتمم اُچیتے۔ بھوت بھاو ادبھو کرو وِسرگہ کرم سنگیتہ۔ اَمیُک عرض، شری کرشن وَنان ارجُنَس، اَمہِ کُے وۄنۍ ویاکھیان، دِویہِ زیٖو اَوِناشی، پرم برہم ییٚمِس چھِ وَنان، کایایہِ ہٕنٛزن کرٛیاین، سکام کرم تِمنٕے وَنان۔ اَمہِ کِس نٮ۪تھ سوبھاوس اہم میون یا بہٕ وَنان، أمِسٕے چھِ زیٖو آتما، بیٚیہِ برہما أتھی چھِ وَنان۔ منشس وَنان چھِ برہم، پرم برہم گوٚو بھگوان۔ ییٚلہِ ییٚلہِ پران چھِ گیٖتا، من سنجت چھُ روزان۔ ژوٗرِم شلوک۔ ادھ بھوتم کھرہ بھاوو پُرشا چ ادھ دیوتم۔ ادھ یجناہم ایو اتر دیہے دیہبھرتام ور۔ اَمیُک ارتھن ژوٗرمہِ شلوکُک۔ شریٖر دھارن والٮ۪ن منٛز شرٛشٹھ ارجن وۄنۍ بوز، پرٛکرت سنسار ویوہارٕچ یۄس بدلوٕنۍ چھِ روزان، زن مس یِتھ پھۄلان تہٕ پھوٗلان، انتس کھیٖن سُے چھُ گژھان۔ پرٛکرت سنسارٕچ ویوہارٕچ یۄس بدلوٕنۍ چھِ روزان، زن مس یُتھ پھۄلان تہٕ پھوٗلان، انتس کھیٖن چھُے سُہ گژھان۔ تتھ شریٖر کایایہِ ادھ بھوٗت زیٖو چھِ ونان، وِراٹھ روٗپ بھگوان سُنٛد، یُس نہٕ زانٛہہ تہِ چھُے بدلان۔ سِریہِ ژٔنٛدرم یس نیتھٕر تہٕ ہٮ۪تھ سٲری سُہ دیوتا، ترٛٮ۪ن ؤنی لوٗکن منٛز یُس ادھ دیوتس چھِ ونان۔ پرٛٮ۪تھ شریٖرس منٛز بِہِتھ بٔنِتھٕے پرم آتما، ییٚگہِ کُے سُے چھُ سوامی پرمیشور تس ونان۔ ٲٹھمہِ ادھیایہِ منٛز ونان، وٮ۪ژھنٲوِتھ یِہوٚے گیان۔ پٲنٛژِم شلوک۔ انتکالے چ مامیو سمرن مکتوا کلیورم، یہ پریاتی سہ مدبھاوم یاتی ناستی اتر سنشیہ۔ اَمیُک ارتھ، انت سمیس یُس کانٛہہ میون ناو سمرن کران، شریٖر تیاگ کرنہٕ وِزٮ۪ن کرِ یُس کیول مےٚ یاد، یُتھ اِنسان بے شک مےٚ نِش چھُے واتان۔ ییٚلہِ ییٚلہِ پران چھِ گیٖتا، من سنجت چھُ روزان۔ شیٚیِم شلوک۔ یم یم واپی سمرن بھاوم تیجتی انتے کلیورم، تم تمیو ایتی کونتیہ سدا تتد بھاو بھاوتہ۔ اَمیُک ارتھ، شریٖر تیاگ کرنہٕ وِزِ منُش یہِ تہِ کینٛہہ چھُ سمرن کران، اَمہِ ساتہٕ جیٖواتما یتھ یتھ بھاوس چھُ آسان، سُے سُے بھاو تس جیٖوس پران تیاگ کٔرِتھ چھُ میلان۔ تِمنٕے بھاون منٛز سُہ جیٖو پھیروُن چھُ روزان۔ ٲٹھمہِ ادھیایہِ منٛز ونان، وٮ۪ژھنٲوِتھ یِہوٚے گیان۔ سٔتِم شلوک۔ تسمات سرویشُ کالیشُ مام انُسمر یُدھے چ، میی ارپت منو بدھے مامے ویشسی اسنشیم۔ اَمیُک ارتھ، تَوَے کِنۍ ہے ارجن، پرٛٮ۪تھ وِزِ تہٕ پرٛٮ۪تھ ساتن سمرن کر میون ناو، بیٚیہِ روز یُدھ تہِ کران۔ کر ژٕ منت بۄدِ سۭتۍ، سورُے کینٛہہ مےٚ ارپن۔ بے شک یہِ کرنہٕ سۭتی سٲری مےٚ نِش چھِ واتان۔ ٲٹھمہِ ادھیایہِ منٛز ونان، وٮ۪ژھنٲوِتھ یِہوٚے گیان۔ ییٚلہِ ییٚلہِ پران چھِ گیٖتا، من سنٛژت چھُ روزان۔ ٲٹھِم شلوک۔ ابھیاس یوگ یُکتین چیتسا ن انیگامینا، پرمم پُرشم دِویم یاتی پارتھ انوچنتین۔ امیُک ارتھ ٲٹھمہِ شلوکُک۔ بخت میٲنۍ ہے ارزن، کران پرٛٮ۪تھ وِزِ مےٚ سُمرن، ستھر من تہٕ شرٛدایہِ باو، کٔرِتھ کیول میون دھیان، منس منٛز نٮ۪تھ نِرنتر، سۄران کیول میون ناو، یُتھ بھکتی ہے پارتھ، نِسندے مےٚ چھُ پرٛاوان۔ ٲٹھمہِ ادھیایہِ منٛز ونان، وٮ۪ژھنٲوِتھ یِہوٚے گیان۔ نٔیِم شلوک۔ کوِم پُرانم انوشاستارم انوانیاسم انوسمریت یہَ، سروسیہ داتارم اچنتیہ روپم آدتیہ ورنم تمسا پرستات۔ نٔیمہِ شلوکُک ارتھ۔ تس پرمیشور سُنٛد کرُن گژھِ پرٛٮ۪تھ وِزِ دھیان، یُس چھُ بڑِ کھۄتہٕ بوٚڑُے، لۄکٹہِ کھۄتہٕ لۄکُٹ آسان، دِوی روٗپ دٲرِتھ یس ترٛزگتُک سوامی ونان۔ سورُے بیٚیہِ سارنٕے زانن وول سناتن، سنسار ویوہار نٮ۪بر، مگر پرٛٮ۪تھ أکِس رچھن وول، سِریہِ پرکاشس ہیوٗ پرٛٮ۪تھ وِزِ یُس چھُ پرٛزلان، تس انادِ پرمیشورس لگاتار گژھِ کرُن دھیان۔ ٲٹھمہِ ادھیایہِ منٛز ونان، وٮ۪ژھنٲوِتھ یِہوٚے گیان۔ دٔہِم شلوک۔ پریان کالے منسا اچلین بھکتیا یُکتا یوگ بلین چ ایو، بروو مدھیہ پرانم آویشیہ سمیک سا تم پرم پُرشم اُپیتیہ دِویم۔ امیُک ارتھ۔ انت سمیس یُس منُش واتناوِ پننی پران بُمن دۄنوٕنی منٛز باگ، پرمیشورس کٔرِتھ یاد، یوگ بل ستھر من سۭتۍ پوٗرن بھکتی سان، سورُے مٔشرٲوِتھ کرِ کیول میون دھیان، ساے تس روٗزِتھ تٔمِس پرمیشورس سُہ پرٛاوان۔ مگر منشس امیُک ابھیاس نٮ۪تھ نِرنترن کرُن پٮ۪وان۔ ییٚلہِ ییٚلہِ پران چھِ گیٖتا، من سنٛژت چھُ روزان۔ ییٚلہِ ییٚلہِ پران چھِ گیٖتا، من سنٛژت چھُ روزان۔ ہرے کرشنا۔ آز مہرا پٔرِتھ 10 شلوک، سادھو صٲبن کٲشِر پٲٹھۍ ترجمہٕ۔ ؤلِو أسۍ تہِ پرو، أسۍ تہِ بوزو۔ یہِ چھُ ٲٹھِم ادھیاے چلان۔ وُنیُک تام پٔرۍ أسۍ 10 شلوک، آز پرو 11ہِم شلوک۔ ہری اوم۔ اوم پرماتمنے نمہ۔ یت اکشرم وید ودو ودنتی، وشنتی یت یتیا ویتراگا، یت اچھنتا برہمچریم چرنتی، تت تے پدم سنگرہیण پروکشیے۔ اَمیُک ارتھ، وۄنۍ وَنے پرم پدُک گیان، واتُن یوٚت سٲری یژھان۔ وۄنۍ وَنے پرم پدُک گیان، واتُن یوٚت سٲری یژھان۔ ویدن زانن والۍ ودوان، اتھ پرم پدس مانان۔ ست چِت آنند گن اوِناشی بھگوان، ریشی مُنی تہٕ سنیٲسی، برہمچٲرۍ بیٚیہِ مہاتما، نشکام کرم کٔرِتھ أتھۍ پرم پدس پرٛاوُن یژھان۔ ٲٹھمہِ ادھیایہِ منٛز ونان، وٮ۪ژھنٲوِتھ یِہوٚے گیان۔ بٔہِم شلوک۔ سرو دوارانہِ سنیمیہ منو ہردی نرودھے چ، موردھنیادھایہ آتمنا پرانم آستھتا یوگ دھارنا۔ اَمیُک ارتھ، شریٖرٕکۍ سٲری دوار، یِمن اندریے چھِ ونان، یِمن اندرین ہٮ۪تھ منس قوبوٗ کٔرِتھ انسان، سُرِتھ پرمیشور ناو نِرنتر کٔرِتھ یوگیابھیاس، کلس منٛز کیندرِت کٔرِتھ دھیان یوگ سۭتۍ پنٕنۍ پران مٔشرٲوِتھ سورُے کرِ کیول میون دھیان۔ ٲٹھمہِ ادھیایہِ منٛز ونان، وٮ۪ژھنٲوِتھ یِہوٚے گیان۔ ییٚلہِ ییٚلہِ پران چھِ گیٖتا، من سنچت چھُ روزان۔ 13ہِم شلوک۔ اوم اتیکاکشرم برہم ویاہرن مام انوسمرن، یہٚ پریاتی تیجن دیہم سہٚ یاتی پرمام گتم۔ اَمیُک ارتھ، یِتھِ یوگ ابھیاس سۭتی نٮ۪تہٕ نِرنتر یُس کانٛہہ کیول اومکار شبدُک اُچارن روزِ کران، یِتھے کٔنۍ روزِ پرٛٮ۪تھ وِزِ بھگوت چِنتن کران۔ یُتھ بخت اگر پران تیاگ اتھ اوستھایہِ منٛز کران، بے شک یُتھ انسان پرم گتی چھُے پرٛاوان۔ ٲٹھمہِ ادھیایہِ منٛز ونان، وٮ۪ژھنٲوِتھ یِہوٚے گیان۔ 14ہِم شلوک۔ اننیہ چیتاہ ستتم یہٚ مام سمرتی نتیشہٚ، تسیہم سلبھا پارتھ نتیہ یکتسیہ یوگنہٚ۔ اَمیُک ارتھ، کرِ یُس مےٚ یاد ارزن پریم بھاو بیٚیہِ لگاتار، بھکتی بھاوس سان کیول پرٛٮ۪تھ وِزِ میون ناو زپان، یِتھِس بختِس چھُسا بہٕ میلنس سہل تہٕ تیار۔ پرمیشور درشنُک تس میلان چھُ وردان۔ ییٚلہِ ییٚلہِ پران چھِ گیٖتا، من سنچت چھُ روزان۔ 15ہِم شلوک۔ مام اُپیتی پُنرجنم دُکھ آلیم اشاشوتم، ن آپنونتی مہاتمانہٚ سمسدھیم پرمام گتاہ۔ اَمیُک ارتھ، پرم سیدھی پرٛٲوِتھ مہاتما مےٚ نِش چھِ واتان۔ کھٮ۪نہٕ بنٛگُر دۄکھٕ ساگرس، تِم چھِ اپور تران۔ پُنرجنم کہِ زالہٕ نِشہِ مۄکلِتھ مےٚ چھِ پرٛاوان۔ ٲٹھمہِ ادھیایہِ منٛز ونان، وٮ۪ژھنٲوِتھ یِہوٚے گیان، توے کِنۍ ونان بھگوان، بھگوت گیتا روٗزِو پران۔ 16ہِم شلوک۔ آبرہم بھُونات لوکاہ پُنہ آورتِنو ارجُن، ماموپیتہِ تُ کونتیہ پُنرجنم نہ وِدیتے۔ امیُک ارتھ، برہم لوک یا پرتھوی لوک یا سۄرگہٕ لوک ارزن، پرٛٮ۪تھ لوکس منٛز منشس پُنرجنم چھُس میلان، مگر ہے کُنتی پُتر، موکش کیول چھُ میلان پرم پد پرٛٲوِتھ یُس مے سۭتۍ چھُے میلان۔ آواگمنُک زال یِتھِس منشس چھُ ژھٮ۪نان۔ ٲٹھمہِ ادھیایہِ منٛز ونان، وٮ۪ژھنٲوِتھ یِہوٚے گیان۔ 17ہِم شلوک۔ سہسرٛیُگ پریَنتم آہو یت برہم نہ وِدُو، راترٛم یُگ سہسرٛ انتام تے اہوراترٛ وِدو جناہ۔ امیُک ارتھ، برہما سُنٛد دۄہ تہٕ راتھ کال چکر گیانی ونان، 1000 چتُریُگی زیوٗٹھ دۄہ تٔمۍ سُنٛد چھُ آسان، یِتھے کٔنۍ ییٖژ زیٖٹھ راتھ برہما سٕنٛز چھِ آسان۔ گٔنٛزراونُک یہِ تتوٕ گیان صرف یوگی چھِ زانان، توے کِنۍ ونان بھگوان، بھگوت گیتا روٗزِو پران۔ 18ہِم شلوک۔ اویکتات ویکتیہ سرواہ پربھونتی اہو آگمے، راتریاگمے پرلیینتے تتریو اویکت سنگکے۔ امیُک ارتھ، ییٚلہِ برہما سُنٛد دۄہ صُبحٲے شروٗع چھُ گژھان، سرٛشٹی رچنا کران، برہما سُنٛد اویکت بھاو سمپوٗرن ژراژر برہما چھُ پرکٹ کران۔ دۄہ لوٗسِتھ ژراژر اپرکٹ برہما سٕنٛدِسٕے سوٗکشم شریٖرس منٛز سٲری لیٖن یِم گژھان۔ ٲٹھمہِ ادھیایہِ منٛز ونان، وٮ۪ژھنٲوِتھ یِہوٚے گیان۔ 19ہِم شلوک۔ بھوٗت گرامہ سہ ایو ایم بھوٗتوا بھوٗتوا پرلیٖیتے، راتریاگمے اوشا پارتھ پربھوتی اہاگمے۔ امیُک ارتھ، یِتھے کٔنۍ پرٛکرٕژ ہٕنٛدِس دۄہس تہٕ راتس یہِ بار بار سٲری یِم زیٖو چھِ پرٛکٹ گٔژھِتھ لیٖن بیٚیہِ گژھان۔ أتھی پرٛکرٕژ پرٛبھاوس یتھ زگتس منٛز چھُے آواگمنُک چکر۔ یِتھَے پٲٹھی ییٚلہِ ییٚلہِ پران چھِ گیٖتا، من سنٛچت چھُ روزان۔ 20ہِم شلوک۔ پرو تسمات بھاوو انیہ اویکتا اویکتات سناتن۔ یس س سرویشو بھوتیشو نشیتسو ن ونشیتی۔ اَمیُک عرض، یِتھِ اویکتی بھاو نِش تہِ اکھ الگ بھاو آسان، یُس سناتن اویکتی بھاو پرم دیوی پُرش چھُ آسان، یُتھ پرم پد اویکتی بھاو اوِناشی یتھ ونان، سورُے نشٹ گٔژھِتھ مگر سُہ نہٕ نشٹ گژھان۔ ٲٹھمہِ ادھیایہِ منٛز ونان، وٮ۪ژھنٲوِتھ یِہوٚے گیان۔ ٲٹھمہِ ادھیایہِ منٛز ونان، وٮ۪ژھنٲوِتھ یِہوٚے گیان۔ ہرے کرشنا۔ آز مہرا پٔرِو 20 شلوک، پگاہ پرو وارٕ کارٕ 21۔ نمسکار مہراج، چھُ تۄہہِ سارنٕے میون گُلۍ زٕ گٔنٛڈِتھ، تۄہہِ سارنٕے چھُ میون پرنام۔ بوٗزِو مہرا بھگوت گیٖتا۔ یہِ چھِ ٲٹھِم ادھیاے چلان۔ وُنیُک تام پٔرۍ اتھ 20 شلوک ٲٹھمہِ ادھیاے، آز پرو 21ہِم شلوک۔ اوم پرماتمنے نمہ۔ ہرے کرشنا۔ اویکتا اکشرا اتی اُکتا تم آہُ پرمام گتم یم پراپیہ ن نِورتنتے تت دھام پرمم مم۔ اَمیُک عرض، اویکتی بھاوٕکہِ ناوُک اکشر یُس چھُ آسان، سُے سناتن اویکتی بھاو پرم گتی یتھ چھِ ونان۔ یِژھ پرم گتی پرٛٲوِتھ منُش واپس چھِنہٕ یِوان۔ تتھ اویکتی پرم گتی پرم دھام میون چھِ ونان۔ ٲٹھمہِ ادھیایہِ منٛز ونان، وٮ۪ژھنٲوِتھ یِہوٚے گیان۔ 22ہِم شلوک۔ پُرشا س پرو پارتھ بھکتیا لبھیو تو اننییا۔ یस्य انتہ ستانی بھوتانی یینی سروم ادم تتم۔ اَمیُک عرض، ساروٕے کھۄتہٕ مہان بیٚیہِ یُس چھُ سروٕ آدھار، ترٛزگتس پریپوٗرن سروٕ ویاپت چھُ آسان۔ ست چِت آنند گن پرماتما تس ونان۔ کٹھِن جپ تپ تہٕ بھکتی سۭتۍ منُش تس پرٛٲوِتھ ہٮ۪کان۔ توے کِنۍ ونان بھگوان بھگوت گیٖتا روٗزِو پران۔ 23ہِم شلوک۔ یتر کالے تو اناورتم آورتم چیو یوگنہ پریاتا یانتی تم کالم وکشیامی بھرترشبھ۔ اَمیُک عرض، ہے ارجن وۄنۍ بوز تِمن دۄن وتن ہُنٛد گیان۔ آواگمنُک چکر اکہِ وتہِ منشس ژھٮ۪نان، دوٚیمہِ وتہِ یِم چھِ گژھان، زوٚن مارُن سۄ جٲری تھاوان، واپس نہ یوگی یِوان۔ باقٕے چھِ یِتھ گژھ کران، ییٚلہِ ییٚلہِ پران چھِ گیٖتا، من سنچت چھُ روزان۔ 24ہِم شلوک۔ اگنہا جوتہا اہا شکلا شنماسہا اتراینم۔ تتر پریاتا گچھنتی برہما برہم ودو جنا۔ اَمیُک عرض۔ أنٛدرِم پرکاشٕچ زیتنہِ، بیٚیہِ پرم برہم گیاتا، شریٖر تیاگ کرنُک سمے نِشچِت کران پانے۔ دۄہُک کانٛہہ شب کھٮ۪نہٕ بیٚیہِ زوٗن پچھِ تہٕ اُتراین، کٔرِتھ شریٖر تیاگ اتھ سمیس۔ پرم برہمس تِم چھِ پراوان، ٲٹھمہِ ادھیایہِ منٛز ونان، وٮ۪ژھنٲوِتھ یِہوٚے گیان۔ 25 شلوک۔ دھوٗمو راترہ تتھا کرشنہ شنماسا دکشناینم۔ تتر چاندرمسم جوتی یوگی پراپی نورتتے۔ اَمیُک عرض۔ ژٔنٛدرم لوٗکس تِم گژھان، کرم پھل یِم چھِ ژھانٛڈان۔ انہِ گٹہِ راتھ کیُتھ بیٚیہِ گٹہٕ پچھِ تہٕ دکشناین۔ پران تیاگ اتھ سمیس کٔرِتھ سۄرگہٕ لوٗکس چھِ پراوان۔ تتیُک سۄکھ تِم بوٗگِتھ بیٚیہِ زنمس چھِ یِوان۔ زٮ۪نہٕ مرنُک تِمن زال یِتھ کٔنۍ زانان ژھٮ۪نان۔ ٲٹھمہِ ادھیایہِ منٛز ونان، وٮ۪ژھنٲوِتھ یِہوٚے گیان۔ ییٚلہِ ییٚلہِ پران چھِ گیٖتا، من سنٛچت چھُ روزان۔ 27 شلوک۔ شکل کرشنے گتی ہیتے جگتہ شاشوتے متے۔ ایکیا یاتی اناورتم انییا آورتتے پنہ۔ اَمیُک عرض۔ ویدو چھُ وٮ۪ژھنومُت یِمن دۄن وَتن ہُنٛد گیان۔ اکھ وَتھ گٔے پرکاشِچ، دوٚیِمہِ وَتہِ گوٚو اندھکار۔ پرکاشِچ وَتہِ یُس گژھان، پرم دھامس چھُ پراوان۔ پرم دھامس چھُ پرٲوِتھ واپس نہٕ زانٛہہ سُہ یِوان۔ اندھکارٕچ وَتہِ گٔژھِتھ بار بار واپس یِوان۔ ٲٹھمہِ ادھیایہِ منٛز ونان، وٮ۪ژھنٲوِتھ یِہوٚے گیان۔ 27 شلوک۔ ن ایتے سرتی پارتھ جانن یوگی موہیتی کشچن۔ تسمات سرویشو کالیشو یوگ یکتہ بھو ارجن۔ اَمیُک عرض۔ بختی میون آسہِ یۄدوَے زانان دۄنوٕنی وَتن، چھُنہٕ گژھان موہِت کُنی، کٔرِتھ صرف میون چِنتن۔ پرٛٮ۪تھ وِزِ تہٕ پرٛٮ۪تھ ساتن ژھانٛڈان چھُ مے کیول۔ ہے ارجن، بختی یُتھ کیول سوران میون ناو۔ ییٚلہِ ییٚلہِ پران چھِ گیٖتا، من سنچت چھُ روزان۔ 28 شلوک۔ ویدیشو یگیشو تپوسو چیو دانیشو یت پنیہ پھلم پردِشٹم۔ اتیتہِ تت سروم ادم ودِتوا یوگی پرم ستھانم اُپیتہِ چادیم۔ اَمیُک عرض، یُس منشہِ بھکتی مارگٕچ وتھ سویٖکار چھُ کران، تپ جپ تیٖرتھ دان کروُن سُہ چھُ روزان، پرتھوی دھن کران کرم، پنٕنۍ کرم پھل پراوان۔ یُتھ بھکتی یِژھِ بھکتی سۭتۍ سٲری پھل پرٲوِتھ پرم دھامس وٲتِتھ انتس مےٚ چھُ پراوان۔ ٲٹھمہِ ادھیایہِ منٛز ونان، وٮ۪ژھنٲوِتھ یِہوٚے گیان۔ ییٚلہِ ییٚلہِ پران چھِ گیٖتا، من سنچت چھُ روزان، توے کِنۍ ونان بھگوان، بھگوت گیٖتا روٗزِو پران۔ یِتھ کٔنۍ چھُ عادت گژھان ہمیشہِ سۄرنُک بھگوان۔ انت سمیس یُتھ زن سہایتا سُہ پانے کران۔ ٲٹھمہِ ادھیایہِ منٛز ونان، وٮ۪ژھنٲوِتھ یِہوٚے گیان۔ ٲٹھمہِ ادھیایہِ منٛز ونان، وٮ۪ژھنٲوِتھ یِہوٚے گیان۔ جے شری کرشنا۔ ٲٹھِم ادھیاے مہرا وٲژ اند۔ اوم تت ست اِتی شریمد بھگوت گیتاسُ اُپنِشدسُ برہم ودیایام یوگ شاسترے شری کرشن ارجن سنوادے اکشر برہم یوگ نام اشٹمو ادھیایہ۔ ہری اوم، ہری اوم، ہری اوم تت ست۔